اسلام علیکم دوستو، پروگرام کرشی درشن ہز تہد میزبان حضر خدمت ناظرین، مو صنعت چیر ہز اہم تو بڑ بار صنعت مان تو زان اکہ سروے مطابق جموں کشمیر مز لگ بھگ 35 لاکھ لوگ بل واسطہ یا بلا واسطہ ات شعبہ ست وابستہ روزت پن روزگار حاصل کران۔ وقت بدلنس ست جدید ٹیکنالوجی بارسس ان ست گئی سن باغ ول زیادہ بیدار تو ہائی ڈینسٹی مو کلین ہند متعارف سپدنس ست آو مو صنعتس مز اخ نو انقلاب، یم سن کم زمینی رقبس پر زیادہ کھت زیادہ تعداد مز ہائی ڈینسٹی کل رونے ست اکہ طرف پیداواری صلاحیت بڑھے تو دم طرف سپد زر مبادلس مز تو کت کور ہر۔ حالی کور سن کرشی درشن ٹیمن ضلع بڈگام کس چوڈر چکپور علاقہ دور یہ اس اکس ترقی یافتہ باغ ولس ست ملاقات سپد، یہ محکمہ ہارٹی کلچر کے طرف آیتن تھونا آمچن سکیمن ہند فائدہ تلک اخ ہائی ڈینسٹی میو باغ بنومت تو ام پہ پن روزگار حاصل کران۔ کرشی درشن کس ٹیمس ست کت کران کوتا مطمئن یہ باغ وول یہ ہائی ڈینسٹی میو باغ بنائت ولو بوزو۔ اس میو صنعت اخ بڑ بار صنعت یہ اس لچھ بوت روپیہ فراہم کران، مگر نئی مہران مشور قبول کرت زیادہ فائدہ۔ اس دوست اخ چاڈورہ علاقہ سے تعلق تھوان یمس چکپورہ چاڈورہ تم سو کت کہ یہ کت پہ یہ خوبصورت باغ دل گو خوش دچھن کھور وچت۔ مجید صاحب السلام علیکم۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ کن تو تعارف کت پہ سپد یہ موقع یہ باغ بنان تو کوتا وقت لوگ ات ست تو محکم کیا کر یم برو یہ سبزی حض اہن حض آم چور کنال زمین یتھ سبزی تو تم پتہ گو یمک ایجاد یہ ہائی ڈینسٹی لوگ واریہ یپر دچھن کھور تو اس گو شوق اس دپ لاگو اس تچھو ات کیا حساب تو پتہ یتنس ہارٹی کلچر دفتر نزدیک تو گئی تور تو تمو تہ کور یتھ مز صحیح مدد ذو کت پہ کیا لاگن تو لوگ حض تو گڈنکس ورس کھنڈس آئی سختی اس تو مگر تمو کور اس بھرپور مدد یتھ مز تو انشاء اللہ ونس گئی ات یت چورم وری تو کن تہ سات اگر اس کا پرابلم گئی تو ہارٹی کلچر دفتر یت نزدیک تو یمن گئی اس تو یم آئی اس ٹائمہ ٹائمہ دوا کر آگہی کت پہ دوا کر یا باقی ڈرپ سسٹم چھ یہ کت پہ چلا کر کم ٹائمہ کیا چھ کر تو ات مز گئی نس اہندس تو کہین پرابلم تو یتت گسان اس تم چھان اس ٹائمہ ٹائمہ یم فیسلٹیز دچو تہ محکمن کن تہ کرو پن کے خرچ نہ حض یہ دت اس محکمن محکمن ہاو اس وات زت پہ کیا کر پتہ گئی اس نش تو لوگ اس یمو یت یہ ڈرپ سسٹم باقی پتہ دبک سبسڈی یت آسان تو سبسڈی تہ آئی اس پنس ٹائمس پہ آئی اس سبسڈی تہ۔ اچھا تھی چھو کن زن اس کام کر کہ تہو باقی کی دوست باب صاحب تھی یت ستھ تو بیس بس باقی پرین کل تک مز تو یتھ مز کیا فرق باسو تر مز یت مز اخ فائدہ زیت چورم وری یت پیو ترین ورین ووت کنٹنیو تک پہ دہ وری پندہ وری پیار پہ تمہ کنت وی نو ٹیکنالوجی یہ تو یت مز آو ٹھیک فائدہ یعنی دوا پوشی آ کر کھاد آ تر یا باقی سگ بیتر دن سان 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 تل تھی لکٹ یہ تو میو تھی وسان یت ٹھیک تو بیس تیس چھت یت لگان اخ نفر تہ دوا کرنس ہت لگان ترے نفر تہ ژور نفر تہ لگان تر بیس نظر ہیکان تھوت کہ بابا کس لنڈ تک ات مجھ دوا کر بمار مس تم چیزن مز آئی یت سہولت تم چیز ہت بڑس باغس تو یتھ سہولت تر لگان دہ وری پندہ وری تم کنت یت یت لگان تیوت ٹائم کی باسو کہ نسا پز پہ فرق ہسا تمہ پرون باغ میو باغ نہ سبزی کران بیت دانس ست وابستہ تمہ پور مہرت یمچ نیت یت کور ڈپارٹمنٹن ڈپارٹمنٹن کور یت مز مدد ہیل نیٹچ پرابلم ہیل نیٹس مز کور یمو مدد ہیل نیٹ یت برش مز گا پرابلم ڈوٹک گا کن سات تم چیزن مز سہولت یہ کور ڈپارٹمنٹن مدد یت گو اس کم ٹائم لگ مت اچھا ام پتہ زن میو ونکس تقریباً تقریباً تیار کن ون نہ حض ون لگان یت لگ بھگ وہ ٹو پنچہ دہ لگان یت ام پتہ میو والن حس یہ میو کمن دیو تھی یہ پتہ اس پہ موقع پہ تمن دان یہ پان تس کران ات سان تس کران یت گریڈ لائن پہ تیوان تم سی زیادہ پہن فائدہ مے باسان یت سوری اے گریڈ اے گریڈ کیا دل چھ گسان خوش وچھتی حض رنگ بیس سائز اکی قسم اکوئی سائز اکوئی رنگ تو
تۄہہِ باسیو کینٛہہ اَتھ منٛز یی فٲیدٕ تہٕ اَتھ منٛز یِن عام طور زیادٕ حظ؟ اِنشاء اللہ اگر گرٛیڈ لاینہِ پٮ۪ٹھ نِوان چھِ تیٚلہِ چھُ یِوان زیادَے فٲیدٕ، تہٕ وۄنۍ اگر ییٚتٮ۪تھ چھِ کٕنان تہٕ تَتھ منٛز چھُ یِوان باپٲرۍ تہِ اگر یہِ کانٛہہ یی تہٕ سُہ تہِ چھُ بَچان تَمہِ سۭتۍ دۄنوَے چیٖز دۄنوَے چیٖز. اگر تُہۍ پیکِنٛگ پانَے کٔرِو سُہ گٔیو نہٕ جان حظ. پیکِنٛگ منٛز تہِ چھُ تہٕ وۄنۍ چھُ پَتہٕ آسان تیوٗت تہِ گژھِ ٹایمُک تہِ چھُ یَپٲرۍ پٮ۪وان پابنٛد روزُن تہٕ باقٕے باقٕے کٲم تہِ چھِ آسان تہٕ تَمہِ کِنٮ۪تھ چھِ پَتہٕ دَپان وۄنۍ گژھٮ۪س جلدی منٛزٕے. چوٗنٛکہِ وٕنکٮ۪س چھُ موسم آر تہٕ گَرا پَتہٕ وٕنکٮ۪س چھِ زیادٕ گرمی حظ، تَمہِ پیٚو اَمہِ خٲطرٕ محکمَس گژھُن، ہے أسۍ کیٛاہ کَرو اَسہِ ما گژھِ نۄقصان. اَمہِ خٲطرٕ چھُنہٕ محکمَس نِش کینٛہہ، یَتھ چھُ روٗدُک اوس یَتھ زیادٕ پَہَن ضوٚرَتھ تہٕ باقٕے چھُنہٕ یَتھ وٕنکٮ۪ن یِتھ پٲٹھۍ ہٮ۪کو نہٕ یَتھ کٔرِتھ کینٛہہ باقٕے. اچھا توتہِ اہن حظ توتہِ تہِ گٔے أسۍ تور تہٕ دوٚپُکھ نہ حظ کینٛہہ چھُنہٕ تہٕ بٲرِش ہُنٛدُے چھُ یَتھ زیادٕ پَہَن ضوٚرَتھ آسان. تِمو دِژا نظر یوٚدوے بٲرِش بٲرِش کَرنہِ اَتھ حظ آب واتُن حظ سَگ واتُن؟ سُہ چھُ بۄنہٕ تہٕ تھوڑا چھُ موسم ییٚمہِ ساتہٕ ڈاوُن گژھِ پٮ۪ٹھٕ تہِ چھُ پیٚوان سَگ وَگ کُلِس تہٕ تَمہِ سۭتۍ تہِ چھُ گژھان میوٕ تہِ چھُ گژھان پوٗٹھ پَہَن تَمہِ نِش، مطلب یہِ چھُ ژوٗنٛٹھ یہِ تہِ چھُ بوٚڑ ہٮ۪کان گٔژھِتھ روٗدٕ سۭتۍ. اچھا مےٚ ؤنۍتو اَکھ چیٖز چھُ مَرض، کانٛہہ یار دوس چھُ آسان یُس زَن مطلب پَنُن دوس آسہِ، تِمَن چھُوا تُہۍ وَنان ہے وَلا یِتھ پٲٹھۍ ہٮ۪کو یِتھ پٲٹھۍ اَتھ منٛز حظ چھُو آنہٕ ژور بَنان فٲیدٕ، بیٚیہِ حظ چھُ محکمہٕ یِتھ پٲٹھۍ کَران رٲشراوَٹ یا اَتھ روٚٹھ چھُ کَران محکمہٕ؟ دٔچھُن کھووُر چھِ أسۍ وَنان ییٚتنَسَن یُس وۄنۍ کَرنہٕ خٲطرٕ تَیار چھُ تہٕ ییٚتٮ۪تھ چھُ اَسہِ أکِس ووٚنمُت ییٚتہِ حِسی پورہ چھِ تَتھ وَنان تہٕ تٔمۍ لوگ تٔمۍ لوگ یہِ باغ آ، تہٕ وۄنۍ چھُ کانٛہہ چھُ کَرنہٕ خٲطرٕ تَیار تہٕ سُہ چھُ لاگان، کینٛہہ چھُنہٕ وۄنۍ کَرنہٕ خٲطرٕ تہِ تَیار کِہیٖنۍ تہٕ تَمہِ کِنٮ۪تھ نہ یہِ چھُنہٕ رُت آیان برونٛہہ کَنہِ چھُ وٕچھ حظ اَمیُک نٔتیٖجہِ چھُ برونٛہہ کَنہِ، مہ چھُ اَبزِ مَبزِ ژوٗرِ پٲٹھۍ یہِ چھُ برونٛہہ کَنہِ. وٕنکٮ۪ن تہِ چھِ اَسہِ یَپٲرۍ چھُ آسان وَتہِ پَکان کانٛہہ سُہ تہِ چھُ وَنان وَتہِ پَکان آ ٹھیٖک چھُ، پَتہٕ چھُ وٕچھُن موقعَس پٮ۪ٹھ اگر یہِ کَرُن چھُ ہیٚکیٛاہ کٔرِتھ کَریٛا یوٗت اٮ۪فٲٹ ہیٚکیٛاہ کٔرِتھ، پَتہٕ کینٛہہ چھُ اَتھ سۭتۍ روزان وابستہٕ تِم چھِ کَران پَتہٕ اِنشاء اللہ چھُ لَگان تار، تہٕ کینٛہہ چھُ وۄنۍ یِتھَے پٲٹھۍ وَنان تہٕ پَتہٕ چھِنہٕ تِم ہٮ۪کان کٔرِتھ کینٛہہ. کینٛہہ تِمَن باغ والٮ۪ن دوستَن یِمَن زَن پرٛٲنۍ باغ چھِ یا یِمَن زَن نٔے باغ چھِ تِمَن کیٛاہ چھُ یَژھان تُہۍ وَنُن کینٛہہ خاص کَتھ پنٛنہِ طرفہٕ؟ تَتھ منٛز چھُ اگر وۄنۍ نوٚو لاگہِ کانٛہہ أڑۍ چھِ کَران أتھۍ پٮ۪ٹھ پایوَنٛد حظ تہٕ اَڑیو ژوٚٹ یہِ تہٕ لوگ تِمو تہِ نوٚو نوٚو وۄنۍ چھِنہٕ تِم پیٛاران ہوٗتِس ٹایمَس کینٛہہ، یَتھ چھُ یوٗت حظ مال تَتھ چھُ پٮ۪وان مال تَتھ گوٚژھ مال آسُن، یَتھ چھُ پٮ۪وان اوٚڑ ژَٹُن ٹھیٖک، یَتھ چھُ پٮ۪وان اوٚڑ ژَٹُن یَتھ چھُ پٮ۪وان کُلسٕے زیادٕ مٮ۪وٕ، گوٚو یَتھ چھُنہٕ پٮ۪وان تیوٗت تھاوُن کینٛہہ، یہِ کُل چھُ یَتھ آسہِ یوٗت ژوٚٹمُت یوٗت یَتھ وٕنکٮ۪ن پٮ۪ٹھ چھُ یوٗت آسہِ یَتھ ژوٚٹمُت ژھٕنمُت ترٲیِتھ، کیٛازِ وجہ ترٲیِتھ کیٛازِ گوٚو وۄنۍ ییٚمہِ ساتہٕ ییٚتنَس حظ چھُ کُل یہِ ژوٗنٛٹھ یہِ گوٚژھ آسُن ییٚتہِ اَکُے، یِم چھِ روٗدمٕتۍ یَتھ منٛز زٕ، گوٚو یہِ کَرِ ہُگروتھ تہِ گژھِ ہُتھِ منٛز یہِ گژھِ بوٚڑ، تَمیُک چھُ خیال تھاوُن. تَمیُک تہِ چھُ قٕسمٕچ تربیت تہِ چھا اَتہِ دِوان محکمہٕ دِوان یا تَمہِ قٕسمٕکۍ فَنٛگشَنٕز فَنٛگشَن کَران؟ محکمنٕے ووٚن یہِ زٕ ژوٗنٛٹھۍ ترٛےٚ ژوٗنٛٹھۍ نَسا گژھن نہٕ آسٕنۍ أکسٕے جایہِ کینٛہہ، اَکُے اَکُے تہِ گژھِ آسُن، وۄنۍ چھُ باغہٕ وول تہِ پَتہٕ سونٛچان یہِ چھُ وَنان محنت چھِ مےٚ کٔرمٕژ سُہ چھُنہٕ کھووُر تہٕ وۄنۍ گوٚژھ مےٚ روزُن زیادَے پَہَن یَتھ پٮ۪ٹھ تہٕ تَتھ منٛز ہُرِہا مےٚ پیٖٹھ، تہٕ نَتہٕ گژھِ روزُن یَتھ پٮ۪ٹھ گوٚژھ روزُن اَکٕے پیٖٹھ، گوٚو یَتھ اگر ییٚمہِ ساتہٕ والو یِم آسَن زٕ پیٹہِ، اگر اَکٕے تہِ آسہِ ہا یَتھ پٮ۪ٹھ سُہ گژھِ ہا زیادٕ اَصٕل ژوٗنٛٹھ آسہِ ہا بوٚڑ. اوٚوَر آل کیٛاہ چھُ وَنان زِ مٮ۪وٕ سَنَس سۭتۍ مٮ۪وٕ کارَس سۭتۍ یِم زَن کَران چھِ حظ تِمَن کیٛاہ چھُ یَژھان تُہۍ پَنٕنہِ طریٖقہٕ وَنُن؟ تِمَن چھِ أسۍ یَژھان وَنُن زِ اگر تِم یہِ ہاے ڈٮ۪نسِٹی لاگَن ہاٹیٖکَلچَرَس سۭتۍ کَرَن رٲبطہٕ تہٕ واریاہ فٲیدٕ چھُ یَتھ، یہِ چھِ اَصٕل صنعت. دوستو یِم ٲسۍ عبدالمجیٖد صٲب، کۭتیٛاہ خۄش چھِ دٔپِو یِہُنٛد باغ وٕچھِتھ چھِ اَسہِ تہِ گژھان دِل خۄش، یِم چھِ خۄشی. وۄنۍ چھُ سوال یِژٕے، یِمو کوٚر مٲہرانہٕ مَشوَرٕ قبوٗل، محکمَس نِش گٔے، تِمَن ووٚنُکھ اَسہِ کیٛاہ چھُ کَرُن کیٛاہ چھُ کَرٛاوُن، تہٕ لِہٰذا ییٚمہِ تِم قدم تُلۍ سُہ چھُ خۄش تہٕ خۄشحال آسان، نہ صرف پنٛنہِ خٲطرٕ بٔلکہِ مُلکَس خٲطرٕ تہِ رِیاستَس خٲطرٕ تہِ. ناظرن، ڈیری فارمِنٛگ چھےٚ وۄنۍ کٔشیٖرِ منٛز باضٲبطہٕ پٲٹھۍ اَکھ روزگارُک وسیٖلہٕ بنیومُت، تہٕ یہِ کار اَکھ فٲیدٕ منٛد آسنہٕ کِنۍ چھُ وۄنۍ زیادٕ کھۄتہٕ زیادٕ لُکھ اَتھ کارَس کُن رٲغِب سَپدِتھ پَنُن روزگار حٲصِل کَران. تَمہِ حوالہٕ چھُ محکمہٕ اینِمٕل ہَسبَنٛڈرٛی اَتھ کارَس سۭتۍ وابستہٕ لُکَن علاوٕ پٔرمٕتۍ لیٚکھمٕتٮ۪ن بے روزگار نوجوانَن مُختٔلِف سِکیٖمَن تحت گٲو یوٗنِٹ قٲیِم کَرنہٕ باپتھ مٲلی معاملہٕ تہٕ فراہم کَران، تاکہِ یِم ہٮ۪کَن اَمہِ پٮ۪ٹھ پَنُن روزگار بآسٲنی سان حٲصِل کٔرِتھ. حالٕے کوٚر سٲنۍ کٔشیٖر درشن ٹیٖمَن باغہِ مہتا موچھوٗ علاقُک دور، ییٚتہِ اَسہِ أکِس دوستَس سۭتۍ مُلاقات سَپُد، ییٚمۍ اَمہِ سِکیٖمہِ ہُنٛد فٲیدٕ تُلِتھ اَکھ گٲو فارم چھُ قٲیِم کوٚرمُت تہٕ چھُ اَمہِ پٮ۪ٹھ پَنُن روزگار حٲصِل کَران. کٔشی درشن کِس ٹیٖمَس سۭتۍ کَتھ کَران، کوتاہ مُطمعین چھُ یہِ کار اَپنٲیِتھ، ؤلِو بوزو. دوستو، دَپان یَس گٲو ہُنٛد دۄد گُرُس کھیٚزِ تَسُنٛد پیٚسُر تہِ ژٲرۍزِ، مگر سوال چھُ یہِ زِ وٕچھِو دۄد أمِس بغٲر چھِ اَمہِ دۄدٕ بغٲر زِندگی نامُکَل باسان، تِکیٛازِ جوان چھُ، بَچہِ چھُ، بوٚڑ چھُ، مَستوٗرات چھِ، تہٕ أمِس چھُ دۄدٕ ہٕنٛز ضوٚرَتھ حظ آسان. اَسہِ چھُ
شیخ داوٗد صٲب ییٚتٮ۪س حظ برونٛہہ کَنۍ، یِمن سۭتۍ کَرو کَتھ أسۍ کہِ یہِ نَیہِ قٕسمہٕ زَن فارم چھُ حظ، یعنی رُجحان چاروٲے رَچھنُک، رُت چاروٲے رَچھنُک، خاص کر خاص چاروٲے رَچھنُک رُجحان کَر سَپُد تۄہہِ؟ داوٗد صٲب اَسلام علیکُم. اَسلام علیکُم. مےٚ ؤنۍتو حظ یہِ رُت کار کَرنُک منصوٗبہٕ کَر سوٗنٛچوُ تۄہہِ تہٕ کیٛاہ کوٚروُ تۄہہِ؟ یہِ سَمجھو اَسہِ 2014 منٛز گوٚو اَسہِ یہِ شوق بَچَس، تہٕ پَتہٕ ووٚن دوٚپ مےٚ تہِ گوٚو شوقٕے، مےٚ دوٚپ آز چھُنہٕ مطلب نوکری ووکری ہُنٛد چھُنہٕ مۄن وۄتھان کینٛہہ تہٕ یہِ چھُنہٕ بَنان کینٛہہ، بیٚیہِ چھِ أسۍ کَرو پَنُن کانٛہہ یوٗنِٹا کھڑا، ییٚمہِ سۭتۍ اَسہِ گَرِ تہِ پَکہِ تہٕ بِلکُل بِلکُل بِلکُل. تہٕ وۄنۍ چھِ مےٚ اَتھ منٛز گَرِکۍ تہِ چھِ مےٚ اَتھ منٛز سَپوٹ کَران تہٕ پانہٕ تہِ چھُس بہٕ کَران، بیٚیہِ بَچہِ تہِ چھُ آسان. بِسمِ اللہ. کِتھ پٲٹھۍ تہِ محکمَن کیٛاہ کوٚر؟ محکمَن کوٚر اَسہِ، اَسہِ دیُت اَکھ یوٗنِٹ دیُت تِمو 5 گامَن ہُنٛد یوٗنِٹ، تَتھ منٛز دیُت اَسہِ تِمو سَپوٹ گۄڈنٮ۪تھ اِنشیلی ییٚمہِ ساتہٕ کَتھ ؤرِیَس منٛز 2014 منٛز، 2014 منٛز دیُت اَسہِ سَپوٹ بِلکُل، دیُت اَسہِ 2014 منٛز تِمو سَپوٹ. تہٕ کٔژ گاو دِژٕکھ حظ؟ 5 گاو دِژٕکھ، 5 گاو. تَتھ منٛز باقٕے سُہ کھٮ۪ن چٮ۪ن تٔمۍ سُنٛد؟ کھٮ۪ن چٮ۪ن دیُت نہٕ تِمو کینٛہہ، کھٮ۪ن چٮ۪ن پیوٚو مےٚ سورُے اٮ۪رینٛج کَرُن پانَے، البتہ باقٕے مطلب تِمو دِژ مےٚ سَبسِڈی اَتھ 5 گاوَن دِژ مےٚ سَبسِڈی تِمو. تۄہہِ وَنو بہٕ اَکھ چیٖز، مطلب محکم چھُ واریاہ کینٛہہ کَران سہایتا، تہٕ مطلب تَتہِ چھِ نوٚو چھِ وٕنکیٚس میڈم اَکھ تَتہِ، سۄ چھِ کُنہِ حدَس تامَتھ یَتھ یَپٲرۍ نظر وَظر دِوان. اَسہِ ٲس گاو اَکھ اوترٕ بٮ۪مار تہِ گٔمٕژ ریٖسنٛٹلی، سۄ ٲس پیٚمٕژ گٔمٕژ بِہتھٕے تہٕ پَتہٕ کوٚر تٔمۍ واریاہ کینٛہہ اَسہِ تَتھ منٛز. البتہ اوٚوَرآل ییٚمہِ طٔریٖقہٕ اَسہِ کَرٕنۍ گژھان تہٕ تَمہِ طٔریٖقہٕ چھُنہٕ یِوان محکم برونٛٹھ کُن کِہیٖنۍ. کَم سے کَم گٔژھ اَگرَے مطلب مےٚ یوٗنِٹ ترٛوو یِم گژھن کَم سے کَم اَگرَے ہَفتَس منٛز کَرہَن 15 دۄہ، 15 دۄہ کَرہَن نہٕ، کَم سے کَم رٮ۪تَس منٛز گژھن اَتھ وِزِٹ یِم کَرٕنۍ، یِم وٕچھان یَپٲرۍ یِم گاوٕ چھِ، بیٚیہِ گژھن یِم وٕچھِنۍ پرٛاپَرلی اَگرَے یِم نِیوٗ مےٚ نِش نِیوٗ یِم سَبسِڈی نِیَن، یہِ چھا پرٛاپَرلی چھا چَلان یوٗنِٹ چھا سٹینٛڈ کِہیٖنۍ، مطلب مطلب یہِ چھُ گژھِ نا آسُن، مطلب تیٚلہِ کیٛاہ فٲیدٕ آو مطلب گورمٮ۪نٛٹَس کانٛہہ سِکیٖم کَڑٕنۍ. چاروٲے چھُ ضوٚرَتھ حظ، کھٮ۪ن چٮ۪ن چھُ ضوٚرَتھ، صفٲیی چھِ ضوٚرَتھ، بِلکُل بِلکُل، بیٚیہِ ہوا گژھِ آسُن، تاپَن وٕشنیر بِلکُل. تَمہِ خٲطرٕ کیٛاہ چھُو تُہۍ کَران حظ؟ کیٛاہ چھُ تَمہِ خٲطرٕ أسۍ، مےٚ چھُ لوکَل ییٚتٮ۪ن چھُ مےٚ 2-3 کنال زٔمیٖن تھوڑا بہت، مےٚ چھُ تَتھ گاسہٕ واسہٕ تہِ، بہٕ چھُس تَتٮ۪ن کَران تَمہِ منٛز تہِ کَران تھوڑا بہت، تَتھ چھُس بہٕ کٲم ہٮ۪وان تہٕ سُہ چھُس بہٕ یِمنٕے خٲطرٕ زیادٕ پَہمَتھ کَران. یہِ گاسہٕ یِم وٕنۍکٮ۪س کھٮ۪وان یہِ چھُس بہٕ اَنناوان نٮ۪برٕ، چھُس بہٕ اَنناوان نٮ۪برٕ، بہٕ چھُس اَنناوان کہِ یُس ییٚتہِ ڈیٖلَر چھُ ماسٹر ڈیری چھُس بہٕ اَنان، تٔمِس نِش چھُس بہٕ اَنان، تہٕ سُے چھُ اَنان مےٚ یہِ، تہٕ پَتہٕ چھُس بہٕ ییٚکیٛاہ مےٚ اَننو وٕنۍ مٔنۍ اَنو مےٚ فیٖڈ ویٖڈ اَنو مےٚ وٕنۍ تٔمِس، تٔمِس سایلیج چھُس بہٕ ہٮ۪وان، توٗری چھُس بہٕ تٔمِس ہٮ۪وان یا فیٖڈ چھُس ہٮ۪وان یا کوٚت چھُس ہٮ۪وان، مطلب مُختلِف. اَمہِ خٲطرٕ چھُنہ محکمہٕ کیٚنٛہہ؟ اَمہِ خٲطرٕ چھُنہٕ بِلکُل بِلکُل چھُنہٕ. ییٚمِس بہٕ وَنو اَکھ چیٖز تۄہہِ، یہِ چھُ تھوڑا بہت یَتھ سرینَگرَس چھُ یہِ تھوڑا بہت رَژھ کھنٛڈ کٕلوز پَہمَتھ یِوان، مطلب اَتہِ چھُ یہِ چھُ ییٚتہِ یَتھ چھُ تھوڑا بہت زٔمیٖن ییٚتہِ کَم پَہمَتھ، مطلب یہِ چھُ زٔمیٖن 3 کنال 4 کنال، یہِ گوٚو واریاہ کَم ییٚمہِ خٲطرٕ، مطلب ڈیری خٲطرٕ گژھِ تھوڑا بہت اگر 10 کنال زٔمیٖن آسان سُہ چھُ زیادٕ اَصٕل. وۄنۍ چھِ زیُن دۄد چھُ بِلکُل تہٕ مارکیٹِنٛگ ہُنٛد کیٛاہ چھُ حِسابَس؟ مارکیٹَس منٛز چھُنہٕ مےٚ کٔمی گژھان کینٛہہ، مطلب بہٕ وَنو تۄہہِ اَکھ چیٖز، ییٚتٮ۪ن مارکیٹَس منٛز ییٚتٮ۪ن چھُ مارکیٹ مےٚ اَصٕل، مطلب مےٚ چھُ خٔریٖدار یِوان واریاہ واریاہ دوٗر دوٗر دَراز، مطلب بیٚیہِ چھُ مےٚ ییٚتہِ یوٗت مےٚ یِم دِوان چھِ مےٚ، مطلب بہٕ چھُس توتہِ وَنان یہِ چھُ کَم، لگ بگ چھِ مےٚ اگر مےٚ کوٚر مےٚ اوترٕ کوٚر مےٚ اَتھ اٮ۪سٮ۪سمٮ۪نٛٹ کوٚر مےٚ چھُ لگ بگ واتان 60 رۄپیہِ، لگ بگ 60-1.5 رۄپیہِ چھِ گژھان یِم مےٚ دۄدٕ کِلوٗ تَیار، بہٕ چھُس وۄنۍ لگ بگ دِوان وۄنۍ کَمٕے پَہمَتھ 50-55 رۄپیہِ، 500 چھُس بہٕ مِنِمَم دِوان، 500 رۄپیہِ. تُہٕنٛز کَتھ چھِ بہٕ تُہٕنٛز اَکھ چھِ تھوڑا بہت چھُ کُنہِ حدَس تامَتھ کہِ اَتھ چھِ وٮ۪نٹِلیشَن مطلب یَتھ سایڈَس، اَتھ گژھِ ہا آسُن بوتھ سایڈَس وٮ۪نٹِلیشَن گژھِ ہا آسُن اَتھ تھوڑا بہت تھوڑا، بیٚیہِ چھُ مےٚ باسان کہِ وۄنۍ چھُ مےٚ یُس بہٕ چھُس نہ بَڑاوان اَتھ گژھِ آسُن تھوڑا بہت گان تہِ بوٚڑ پَہمَتھ، یہِ چھُ تھوڑا بہت مطلب زیادٕ پَہمَتھ اَتھ کَنزٮ۪کشَن گژھان اوٚپلَن، یہِ چھُ کَم پَہمَتھ یِمَن جاے گژھان. تُہۍ چھُو پانَس سیٹٕسفاے اَتھ یَتھ کارَس منٛز؟ اِنشاء اللہ وَرما سیٹٕسفاے چھُس بہٕ، اَتھ منٛز چھُس بہٕ سیٹٕسفاے، بہٕ چھُس تھوڑا بہت چھُ گژھان ییٚتہِ زٔمیٖنٕچ گژھان چھِ کٔمی، مطلب اَتھ بارَس منٛز چھِ کٔمی، نَتہٕ چھُ یہِ چھُ یُتھ اَصٕل کار، مےٚ چھُ باسان یُتھ کار چھُ اَصٕل. تُہۍ چھُو وَنان میون لٔڑکہٕ یا میٲنۍ گَرِکۍ ہَسا چھِ یَتھ کارَس سۭتۍ مےٚ مَدَد کَران حظ. اچھا، تۄہہِ چھُو نہٕ یار بَرادٔری یا یِمَن زَن زٔمیٖن آسہِ باقٕے چاروٲے تہِ آسان دِوان، کیٛازِ پرٛٮ۪تھ کانٛہہ گامہٕ وٲلِس چھِ آسان، چاروٲے چھُ آسان، بِلکُل تٔمِس وَنان ہے تُہۍ ترٛٲیتو اَمہِ قٕسمُک ڈیری فارم، یہِ کار کٔرۍتو تُہۍ، پانَس کوٚر رُجحان کَران تِم یا دوس؟ لگ بگ چھِ واریاہَن چھُ دِل چھُ واریاہَن کَران أسۍ کَرو یہِ کار، واریاہَن چھِ دِل کَران، مطلب ییٚتہِ چھُ اَکھ زٕ یوٗنِٹ بیٚیہِ پیٚمٕتۍ، مطلب وۄنۍ چھُ وارٕ وارٕ اَکھ زٕ یوٗنِٹ پیٚیہِ بیٚیہِ ییٚتہِ،
تمو چھُ کمٕے کمٕے کوٚر تِمو سٹارٹ تہٕ مگر پیٚیہِ بیٚیہِ اکھ زٕ یوٗنِٹ پیٚیہِ. یتھ منٛز چھُ اکھ چیٖز یتھ کارس منٛز چھُ اکھ چیٖز کہِ یتھ منٛز چھُ سورُے گرٕ گژھان اِنوالو. موج گژھِ, بیٚنہِ گژھِ, مطلب بچہِ گژھِ اِنوالو. مےٚ تہِ چھِ یتھ منٛز چھِ اِنوالو گژھان سورُے فیملی چھِ یتھ منٛز اِنوالو گژھان. امہِ وَنہِ گوٚو روزگار میلہِ سارنٕے. أمۍ سٕنٛز زَن گُہہ بیترِ چھُ حظ یہِ تہِ چھُ لگان, بَسہِ تہِ کھاد چھِ لگان. بِلکُل بِلکُل بِلکُل. تَمہِ خٲطرٕ چھُوا تُہۍ حظ کیٚنٛہہ مِشیٖن وِشیٖن کِنہٕ یِتھٕے پٲٹھۍ چھُ نہ حظ أسۍ چھِ یِتھٕے پٲٹھۍ تران تہٕ لگ بگ اوس اتھ تہِ چھُ مطلب گورمینٹن تھٲومٕژ اکھ سِکیٖم بِلکُل کَمپوز چھُ کوٚرمُت یِمو. تِم ٲسۍ وَنان لۄکٕٹۍ لۄکٕٹۍ پیٖٹ دِمو, تَمہِ خٲطرٕ تہِ اوس تِمو کوٚرمُت اَسہِ. شیخ صٲب تُہُنٛد سٮ۪ٹھاہ شُکرِیہ. سُہ دوستو یِم آسہٕ کیٚنٛہہ خاص کَتھٕ یِم زَن شیخ صٲبَن فرمایہِ. پَتہٕ چھُ یہِ زِ أمِس چھُ واتُن, چاروٲے کَرِ اَسہِ تیٚلہِ خٕسمَت ییٚلہِ أسۍ تہٕ سۄے چھِ بَجٲیی سٲنۍ, سۄے چھِ پاپَر جٲیی سٲنۍ. مگر محکمَس تہِ چھُ اَتھ روٚٹ کَرُن, یُن یِمَن نِش, وَنُن یِمَن نِش, بیٚیہِ اَمہِ قٕسمٕکۍ فَنٛگشَن کَرنہِ, تیٚلہِ سَپدی یہِ ڈایری فارَم گژھن تیٚلہِ کامیاب تہٕ کامران. ناظرین پروگرام کٔشیٖر دَرشَن چھُ جٲری. گۄڈٕ چھُ پیش یہِ زان کٲری وقفہٕ. بہارپور گام کِس درویش سُنٛد اوس سٮ۪ٹھاہ بجر, سٲری وَنان درویش تقدیٖر بدلان تُہۍ. تِم ٲسۍ زٔمیٖندٲری ہٕنٛز تِژھٕ کَتھٕ وَنان یِمو سۭتۍ فصلٕکۍ ڈیر لگان ٲسۍ, مگر اَکہِ دۄہ درٛاو درویش سُنٛد راز نوٚن. کِسان کال سینٹر پٮ۪ٹھ ٲسۍ زانان بہتریٖن زٔمیٖندٲری ہٕنٛز پرٛٮ۪تھ کانٛہہ کَتھ. زٔمیٖندٲری ہُنٛد کانٛہہ تہِ مسلہٕ آسہِ تہٕ کِسان کال سینٹر پٮ۪ٹھ پرٛٲیِو زٔمیٖندٲری ہِنٛدٮ۪ن مٲہرن ہُنٛد صلاح مشورٕ فوراً تمی ساتہٕ پنٕنہِ زبٲنۍ منٛز کتھ کٔرِتھ. زٔمیٖندٲری نسبت کُنہِ تہِ صلاح مشور یا سوال خٲطرٕ رلٲوِو مُفت نمبر 1800 1800 1555. ناظر, محکمہ زراعت چھُ مختلف سکیٖمن تحت زٔمیٖندارن علاوٕ پٔرمہِ تہٕ لیٚکھمٕتٮ۪ن بے روزگار نوجوانن وقتہٕ برونٛٹھٕے مُختلِف قٕسمن ہٕنٛز سبزی تہٕ سبزی نِہالہِ تیار کرنہٕ خٲطرٕ سبسڈی پٮ۪ٹھ پالی ہاوُس فراہم کران, تاکہِ یِم ہٮ۪کن پنُن روزگار امہِ پٮ۪ٹھ بآسٲنی سان حٲصِل کٔرِتھ. اتھ سلسلس منٛز کوٚر حالٕے سٲنۍ کرشی درشن ٹیمن ضلعے بڈگام کِس بٹپوٗر بُگام علاقُک دورٕ, ییٚتہِ اسہِ أکِس دوستس سۭتۍ مُلاقات سپُد, ییٚمۍ امہِ سکیٖم ہُنٛد فٲیدٕ تُلِتھ محکمہ ایگریکلچرس نِش اکھ لو کاسٹ پالی ہاوُس حٲصِل چھُ کوٚرمُت تہٕ چھُ وٕنکیٚنس اتھ منٛز لٲر تہٕ ٹماٹرن ہُنٛد کاشت کٔرِتھ پنٕنہِ باپتھ روزگار حٲصِل کران. کرشی درشن کِس ٹیمس سۭتۍ کتھ کران, کوتاہ مطمعین چھُ یہِ کار اپنٲیِتھ, ؤلِو بوزو. ؤتھِو بدلیو پنُن تقدیٖر, مےٚ نوٚو کشمیٖر بناوُن چھُم, نوٮ۪ن خابن نوٕے تعبیٖر, مےٚ نوٚو کشمیٖر بناوُن چھُم. پتہٕ کر أسۍ اکہِ طٔریٖقہٕ کران أسۍ زٔمیٖندٲری یا سبزی بیترِ وۄپداوان. آز چھُ ہاے ٹیک طٔریٖقہٕ حظ, ہاے ٹیک. تیُتھُے اکھ دوستا چھُ اسہِ, یِمو زِ ہاے ٹیک طٔریٖقہٕ اپنو تہٕ اما کِتھ پٲٹھۍ تہٕ کٔمۍ ہٲو أمِس وتھس تہٕ أمِس کیاہ باسیٚو, کیازِ وۄنۍ چھِ ترٛےٚ ژور فصل یِوان نِنہٕ اتھ حظ, اوتاہ ٲسۍ نہٕ یِوان نِنہٕ. بٹ صٲب, یتھ گامس چھُ ناو بُگام بٹپورہ تہٕ یَتھ چھِ وَنان چھوٹا پنجاب تہِ, کیٛازِ یہِ چھُ سبزی خٲطرٕ سٲرسٕے کٔشیٖرِ منٛز مشہوٗر. تہٕ یُس یہِ ہاے ٹیک پالی ہاوُس اَسہِ لَگوو, یہِ چھِ جِناب ایفٲٹٕس یُس زَن ایٚگرِکَلچَر ڈِپاٹمٮ۪نٛٹ چھُ, تِم چھِ اکثر بیشتر یور یِوان. اَسہِ چھِ ٹرٛینِنٛگ تہِ دِژ تِمو واریاہ لَٹہِ, اَسہِ بُلاوان چھِ ٹرٛینِنٛگ خٲطرٕ تہِ, سَمجاوان چھِ. تِموٕے کٔر اَسہِ ماٹِویٹ کہِ یہِ ہَسا چھُ ہاے ٹیک, أسۍ ہَے دِمو اَتھ سَبسِڈی تہِ, یَتھ منٛز ہَسا بَنَن ؤریَس منٛز ژور تہِ پانٛژھ فصٕل تہِ. وۄنۍ ییٚمہِ ساتَن اَسہِ یِم لَگٲے, اَسہِ آو واریاہ فٲیدٕ اَمہِ سۭتۍ. أسۍ چھِ واریاہ شُکُر گُزار یُس زَن اَسہِ ایٚگرِکَلچَر ڈِپاٹمٮ۪نٛٹ چاٹرا چھُ, یِہِنٛدۍ یِم زَن یِم ؤرکَر چھِ, یِم چھِ واریاہ ہاڈ ؤرکِنٛگ کَران. یِم چھِ ڈیلی یِوان اَسہِ, یِم چھِ اَسہِ بُلاوان زٔمیٖنَس پٮ۪ٹھ تہِ, یِم چھِ اَسہِ آفِس تہِ بُلاوان. ہَسا یِتھ کٔنۍ چھِ اَسہِ سِکیٖم, یَتھ چھُ فٲیدٕ. یِمو کٔرۍ أسۍ ماٹِویٹ, اَسہِ لٲگۍ یِم ہاے ٹیک, یِمو دیُت اَسہِ اَتھ 95% سَبسِڈی, اَسہِ لوگ پَنُن 5%. سَپوز 2 لَچھ رۄپیہِ چھُ, 1,90,000 دیُت یِمو اَسہِ سَبسِڈی, 10,000 پیٚو اَسہِ پَنُن. یہِ پالی ہاوُس کۭتیٛاہ چھُو تۄہہِ حظ؟ مےٚ چھُ اَکُے, مگر ییٚتہِ لٔگۍ پَتہٕ واریاہ. گۄڈنیُک چھُ میون یُس لوٚگ ییٚتہِ, تَمہِ سۭتۍ گٔے یہِ حظ یہِ ماٹِویٹ. ییٚلہِ مےٚ لوگ, مےٚ ووٚو گۄڈنیُک فصل اَتھ اِن دَ مَنتھ آف فیبرؤری, سُہ فصل گوٚو مارچَس منٛز تَیار. اِنسان چھُنہٕ سونٛچٲنی تَمہِ ساتہٕ. بِلکُل, یُس یہِ فصل شٮ۪ن رٮ۪تَن منٛز گژھِ ہا تَیار, سُہ گوٚو أکسٕے رٮ۪تَس منٛز تَیار. ییٚمہِ ساتہٕ ییٚتہِ باقٕیو وٕچھ یَتھ کوتاہ فٲیدٕ چھِ, مےٚ تور تِمَن فِکرِ, یا نۄمایہِ ایٚگرِکَلچَر وٲلۍ تہِ, یِہِنٛدۍ ایٚفٲٹٕس چھِ واریاہ یَتھ سۭتۍ. تہٕ جِنابہِ وَنان, تِمو ییٚلہِ وٕچھ, تِمو دوٚپ أسۍ تہِ حظ کَرو ایٚپلاے. اَتھ چھُ آن لاین ایٚپلاے آسان کہِ تِمو تہِ کوٚر تہٕ تقریٖباً لٔگۍ ییٚتہِ وۄنۍ واریاہ تَنہٕ پٮ۪ٹھ. کُس کُس فصٕل چھُ تۄہہِ وۄپداوان؟ مثلاً ٹماٹر چھِ, ٹماٹر چھِ, لٲر چھِ, اَلہٕ چھِ, یہِ حظ یہِ ہیٚنٛدوَن چھِ, خربٕز چھِ, ہاکھ چھُ, بیٚیہِ تہِ کانٛہہ سبزی چھِ, پالک چھِ,
سب ٲسۍ مےٚ لگان سختی. یہِ چھا تۄہہِ دوٚیِم فصل کِنہٕ یہِ چھُ دوٚیِم؟ یہِ چھُ دوٚیِم. اَمہِ برونٛہہ کیاہ اوس اَسہِ؟ اَمہِ برونٛہہ اوس اَسہِ سبزی وٲمٕژ ہاکھ، مۄنجہِ ہاکھ. یَتھ زٔمیٖن کِس پیٖنتِس منٛز یہِ ہاے ٹیک چھُ وٕنکیٚنَس، اَتھ اگر أسۍ یِتھ کٔنۍ نارمٔلی وَوہو فصل، یہِ دِہا ؤریَس رۄپیَس 5,000 فٲیدٕ، یِتھ کٔنۍ دِیہِ 1-2 لچھ رۄپیہِ فٲیدٕ. یہِ باسیٚو تۄہہِ بِلکُل؟ یہِ وَتھٕ بہٕ وَنہٕ، مےٚ چھِ لٲر لَگٲمٕتۍ یا ٹماٹر لَگٲمٕتۍ، وٕنیُک تام چھُ مےٚ أرٕن کوٚرمُت، گۄڈنِکِس فصلَس منٛز گٔے مےٚ أرٕن 20,000 رۄپیہِ خرچہِ وٲلِتھ، یَتھ فصلَس منٛز وٕنیُک تام وٕنہِ چھُ چَلانٕے، یَتھ منٛز گٔے مےٚ وٕنیُک تام 30,000 رۄپیہِ أرٕن. گوٚو اگر اِنسان محنت کَرِ، مٲہرانہٕ مَشوَرٕ قبوٗل کَرِ تہٕ فٲیدٕ فٲیدٕ واریاہ فٲیدٕ چھُ، واریاہ فٲیدٕ. یُس یہِ فصل لٔگِتھ چھُ، اَتھ کوٗتاہ کال لَگیٚس بیٚیہِ تَیار گژھنَس؟ حظ یَتھ چھُ تَیار، یَتھ چھِ تُلان أسۍ. نہ وٕنہِ چھِنہٕ نیٖلۍ نیٖلی ٹماٹر، یِم چھِنہ پَپان، یُس پوٚپ پَپیو یہِ تُل، اہن حظ، نیوٗ یہِ مارکیٹَس منٛز، پرٛٮ۪تھ دۄہ چھِ یَتھ آسان پَپیمٕتۍ، یا اگر نہٕ اَکہِ دۄہ تُلوس، دۄیہِ دۄہہِ تُلوس آلٹرنیٹِولی، تہٕ یَتھ چھِ آسان پَپیمٕتۍ، بیٚیہِ دۄہ چھِ آسان بیٚیہِ تَیار گٔمٕتۍ، مطلب وٕنکیٚنَس چھُنہٕ یَتھ پَپیومُت کِہیٖنۍ. پَگاہ اگر تُہۍ یوٚکُن دِیِو نظر، یَتھ آسان نٮ۪صٕف زیادٕ پَپیمٕتۍ، بِلکُل، پَگاہ تُلوس، کٲلکٮ۪تھ آسان بیٚیہِ نٮ۪صٕف گٔمٕتۍ، بیٚیہِ آسان نٔے نٔے تہِ درٛامٕتۍ. اَتھ منٛز کُس چھُو تُہۍ اَتھ روٚٹھ کَران، مطلب گَرِکۍ شُرۍ بٲژ چھا، باقٕے یار دوس چھا؟ تُہۍ بِلکُل گَرِکۍ وَرِکۍ چھِ اَتھ منٛز سَپوٹ کَران، یِمَے یَتھ چھُنہٕ تیوٗتاہ ہُہ زیادٕ ایٚفٲٹٕس تہِ ضوٚرَتھ کِہیٖنۍ، زیادٕ محنت چھِنہٕ، نہ محنت چھَنہٕ اَتھ زیادٕ کِہیٖنۍ، یہِ ہٮ۪کو صُبحَس شامَس تہِ کٔرِتھ أسۍ، اگر گَرمَس منٛز دَپو أسۍ ہٮ۪کو نہٕ یَتھ منٛز یہِ ٹٮ۪مپریچَر بَرداش کٔرِتھ، صُبحٕکۍ ٹایمہٕ یا شام کہِ ٹایمہٕ تہِ ہٮ۪کو، اِوٕن کہِ اگر اَسہِ لیڈی آسہِ گَرَس منٛز، سۄ تہِ ہیٚکہِ اَتھ سۭتۍ مَستوٗرات تہِ ہٮ۪کَن اَصٕل پٲٹھۍ، اَتھ چھُنہٕ ہُہ مَسلہٕ کیٚنٛہہ. ایک بار ہمنے لگایا، یَتھ چھُ ڈرٛپ سِسٹَم تہِ، آب چھُ پانَے گژھان، یہِ چھُ ڈرٛپ سِسٹَم، اَتھ چھُنہٕ ہُتھ کٔنۍ آب تہِ بَرُن کِہیٖنۍ، اَتھ چھِ صرف پایپ جورناوٕنۍ، آب ترٛاوُن پایپہِ منٛز، تہٕ یَتھ چھُ گژھان پانَے حظ، پرٛٮ۪تھ کُنہِ کُلِس نِش چھُ اَتھ آب واتان. یہِ وَتھ کٔمۍ ہٲنو؟ یہِ ہوو ایٚگرِکَلچَر ڈِپاٹمٮ۪نٛٹ، یُس زَن چاڈورا چھُ یِمَن آفِس ایٚگرِکَلچَر ڈِپاٹمٮ۪نٛٹ، خاص کَر چھِ تَتھ منٛز اے ای او چھُ ایٚگرِکَلچَر ایٚکٕسٹٮ۪نشَن آفِسَر مُبشر صٲب، بیٚیہِ چھُ تٔمِس ٹیٖم آسان سۭتۍ 2-5 نَفر چھِ آسان، تِم چھِ راتھ دۄہ محنت کَران، تِم چھِ پرٛٮ۪تھ کُنہِ گامَس منٛز واتان، زیادٕ پَہَن چھِ یَتھ گامَس، کیٛازِ ییٚتہِ چھُ یِہوٚے سبزی زیادٕ گژھان، زیادٕ تَر چھِ سبزی وَبزی، یِمو چھُ نِمُت ییٚتہِ واریاہ لینٛڈ سُہ ایڈاپٹ کوٚرمُت کیٛاہ تھام، یِم چھِ دِوان تَتھ کھاد تہِ فِرٛی آف کاسٹ، بیول دِوان مُختلِف قٕسمُک یا باقٕے، بیٚیہِ دِوان چھِ گایڈَنٕس، ٹٮ۪کنِکَل یا آز یہِ گایڈَنٕس چھِ دِوان کَمہِ ساتہٕ کیٛاہ چھُ کَرُن، کُنہِ چھِ دَوا چھَکُن، کُنہِ چھِ بیٚیہِ کینٛہہ آسان چھَکُن، کَمہِ ساتہٕ کُس دَوا چھٔکِو تُہۍ، اِوٕن دَوا اَدوِیات تہِ چھِ یِم اَسہِ فراہم کَران. مےٚ ؤنۍ تو اَمیُک بیول یا باقٕے چیٖز کُس چھُو تۄہہِ؟ یہِ چھُ کانٛہہ بیول چھِ اَسہِ ایٚگرِکَلچَر ڈِپاٹمٮ۪نٛٹ پرٛووایڈ کَران، وۄنۍ چھُنہٕ آسان تِمَن کُنہِ ساتہٕ کانٛہہ بیول اٮ۪ویلیبٕل، تیٚلہِ چھِ أسۍ بازرٕ اَنان سُہ. اچھا، کینٛہہ فَنٛگشَن چھا سَپدان تاکہِ ییٚمِس نہٕ وٕچھمُت آسہِ، ییٚمۍ نہٕ وٕچھمُت آسہِ فَنٛگشَن گژھان چھِ مطلب علاقَس منٛز، تاکہِ لُکھ گژھن اَمہِ قٕسمٕکۍ وٲقف گژھن زانکٲری لَبان، تِم فَنٛگشَن چھا گژھان ییٚتہِ کِنہٕ؟ بِلکُل چھِ گژھان، اَسہِ تھوٚو بَٹہٕ صٲبَس تانۍ بِلکُل چھِ فَنٛگشَن گژھان، یِم چھِ کَران یور یِوان، ییٚتہِ چھِ یِم کُنہِ ساتہٕ کَران فَنٛگشَن پَنچایت گَرَس منٛز، یہِ حظ یہِ بُلاوان سارنٕے یِمَن، نَتہٕ چھِ یِم کُنہِ ساتہٕ کَران، اگر باقٕیَن سٲری گام آسَن اِنوالو کَرٕنۍ، تیٚلہِ چھِ یِم پنٛنِسٕے آفِسَس منٛز، اگر یَتھ گامَس منٛز آسہِ تیٚلہِ چھِ یِم ییٚتی کَران، تَتہِ چھِ یِم سَمجاوان، گایڈَنٕس دِوان، سورُے کینٛہہ ماٹِویٹ کَران، تُہۍ کٔرِو سا یُس زَن نٔے ٹٮ۪کنیٖکٕس چھِ یِم فارمِنٛگ ہِنٛدۍ، یِم کٔرِو، تۄہہِ ہَسا چھُو فٲیدٕ. پرٛون طٔریٖقہٕ ہَسا یِہوٚے وَنو أسۍ رُوانٛگُن وۄپداونہٕ، آز یہِ نوٚو طٔریٖقہٕ، اَتھ منٛز کیٛاہ باسیو تۄہہِ، کۭژاہ فرق؟ واریاہ فرق، بہٕ وَنو تۄہہِ، بہٕ وَنہٕ تۄہہِ مِثال، أسۍ ٲسۍ لۄکٹہِ بوزان کہِ ییٚتہِ ہَسا چھُ دانہِ نیران 4 کویِنٹَل چھُ کَنالَس نیران، یہِ ہَسا چھِ زَبردَست، یہِ ہَسا ییٚتہِ کھاد چھِ ترٛاوان، ہُہ چھِ ترٛاوان، مگر اِجِپٹَس منٛز ٲسۍ أسۍ بوزان، اِجِپٹَس منٛز چھُ أتھۍ کَنالَس 10 کویِنٹَل نیران، تہٕ أسۍ ٲسۍ دِوان یہِ کِتھ کٔنۍ چھِ نیران، تَتھ اوس وجہ کہِ تِم ٲسۍ نِو ٹٮ۪کنیٖکٕس کَران یوٗز، ییٚمہِ ساتہٕ أسۍ تِم نٔے ٹٮ۪کنیٖکٕس یوٗز کٔرۍ، 10 گَن نہٕ کینٛہہ، 7 گَن ووت اَسہِ زیادٕ فٲیدٕ ییٚمہِ سۭتۍ، یِہوٚے ٹماٹر اگر أسۍ وَوہو یَتھ لینٛڈَس منٛز، رۄپیَس 10,000 تہِ یِہَن نَتھ کِہیٖنۍ ؤریَس، ییٚلہِ زَن اَسہِ اِن لیکٕس چھُ یَتھ وٕنکیٚنَس یہِ حظ یِوان اِنکَم، بیٚیہِ چھَنہٕ تیٖژ محنت ییٖژاہ ہُتھ ٲس آسان، دِل خۄش حظ واریاہ خۄش، بہٕ چھُس شُکُر گُزار، بہٕ چھُس سارنٕے یِمَن حظ زٔمیٖندارَن کَران یہِ حظ یہِ رِکویسٹ تہٕ تُہۍ کٔرِو، یُس زَن ایٚگرِکَلچَر ڈِپاٹمٮ۪نٛٹ یِمَن چھِ سِکیٖم وٕنکیٚنَس مُختلِف سِکیٖم، تَتھ تُلِو فٲیدٕ، تۄہہِ تہِ واتہِ فٲیدٕ واریاہ، حدٕ کھۄتہٕ زیادٕ واتہِ فٲیدٕ، یہِ نہٕ اِنسانَس تصوُرٕے چھُ تَمہِ کھۄتہٕ زیادٕ واتہِ فٲیدٕ، تہٕ یُس زَن خٔریٖدار چھُ تٔمِس تہِ واتہِ فٲیدٕ، تٔمِس تہِ واتہِ فٲیدٕ، پرٛٮ۪تھ کٲنٛسہِ واتہِ فٲیدٕ.
ناظرین تۄہہِ پاوُس ژٮ۪تَس ییٚمہِ پروگرامُک مُدا تہٕ مقصد چھُ یِہوے زِ أسۍ کرناوہو تُہۍ سرکار چٮ۪ن مُختٔلِف سکیٖمَن ہٕنٛز زٲنیاب تاکہِ سٲنۍ کٔمِل بٲے تہٕ تِم پٔرۍمٕتۍ لیٚکھمٕتۍ بے روزگار نوجوان یِم روزگار حٲصِل چھِ یژھان کرُن تُلن یِمن سکیٖمن ہُنٛد فٲیدٕ تہٕ گژھن پنٕنٮ۪ن زنٛگن پٮ۪ٹھ کھڑا. ناظرین یتھ پروگرامس متعلق اگر تۄہہِ کانٛہہ راے یا مشورٕ آسہِ تُہۍ ہیٚکِو اسہِ سۭتۍ بذریعہ ای میل رٲبطہٕ قٲیِم کٔرِتھ. سٲنۍ ای میل چھُ ddksrinagar@gmail.com یا ddksrinagar@yahoo.com. ناظرین وٕنکیٚس ووت ییٚتہِ ییٚمہِ سانہِ پروگرامُک وق انٛد. دِیِو اِجازت. السلام علیکم.